رب العالمين. الرحمن الرحيم. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. غير المغضوب عليهم. ژور، ژور۔ آ، ڈرایور چھُ کِرٹِکَل پَہَن۔ اَہَن حظ۔ یِم چھِ سٲری۔ ڈرایورٕے یوت اوس بیٚیہِ گرُک، باقٕے چھِ اَکی گرٕکۍ سٲری۔ أکسٕے جایہِ روزان۔ أکسٕے جایہِ۔ یۄس حظ سومو تہِ ییٚتہِ چھِ۔ سومو تہِ حظ ییٚتہِ پٮ۪وان۔ یورٕ ییٚلہِ أسۍ درٛاے، تَمہِ ساتہٕ وٕچھ اَسہِ یہِ کَرِ پوٗرٕ۔ نہ، اَتھ اوس نہ ہُہ۔ بس ٲس تِم ٲسۍ۔ ایٚکسِڈنٹ۔ تَمہِ ساتہٕ اوس پَتہٕ ووٚن تٔمۍ، نہ، نہ، یہِ اوس یہِ۔ ییٚلہِ أسۍ تورٕ آے، گَرٕ وٲتۍ، تقریٖباً 5-8 مِنَٹ ٲسۍ گٔمٕتۍ۔ مےٚ کوٚر سرینگرٕکۍ أکۍ دوستَن میسیج، دوٚپُن، بڈگامہِ چھُ گوٚمُت ایٚکسِڈنٹ۔ مےٚ دوٚپُس، مےٚ ووٚن نہٕ کینٛہہ۔ تَمہِ پَتہٕ کوٚر ییٚتہِ ییٚتنَس ہیٚرِ کَنۍ باے پاس۔ تَمے ساتہٕ گٔے نا، تَمے ساتہٕ۔ آ، 10:30 گٔے۔ یہِ حظ چھِ، یہِ گوٚو سُلہِ، اگر یہِ ژیٖرۍ گژھِ ہا، یہِ کانٛہہ وٕچھِ کانٛہہ۔ وٕنکٮ۪ن چھِ یِمَن منٛز بَچے نہٕ کٕہٕنۍ۔ کیٛازِ یِمَن لوٚگ تیٚلی تَتہِ۔ تی ٲسۍ پَتہٕ وَنان أسۍ کہِ تِم ٲسۍ وَنان، دَپان ٲسۍ، چوٗنٛکہِ اَپٲرۍ چھِنہٕ زیادٕ پَتہٕ پَکان۔ نہ، نہ۔ أسۍ ٲسۍ یِم ٹِپَر وِپَر پَکان۔ وۄنۍ ٲسۍ یِم پالٕکۍ ٹِپَر وِپَر، تِمَے چھِ۔ تِموٕے تُل شور۔ یَپٲرۍ کوٚر مےٚ کٲم، مےٚ ٲس تیُتھ چوب گوٚو، پَتہٕ تُج أسۍ پَنٕنِس گاڑِ، پَتہٕ ژٔٹ دارِ۔ مےٚ باسیو نہٕ، مےٚ کوٚر أمِس پنٕنۍ مامہٕ جان بَچَن فون 11 بجے، تٔمۍ کوٚر کال۔ یُس یہِ یَتھ سۭتۍ یِمَن ٹَکَر گوٚو، سُہ اوسا رُکِتھٕے تَتہِ؟ نہ، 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 سُہ اوس بۄن گوٚمُت۔ سُہ تہِ اوس نہ بۄن گوٚمُت۔ کرٛین ٲس ؤژھ۔ اَہَن حظ، سُہ گوٚو۔ ییٚلہِ اَتھ ٹاس چھُ آمُت، یہِ گٲڑۍ چھِ پَتہٕ گٔمٕژ بۄن۔ أمۍ کھیٚیہِ وَلہٕ گَتٕنۍ تہٕ پَتہٕ گٔیہِ بۄن۔ أمۍ کھیٚیہِ وَلہٕ گَتٕنۍ، تَمے سۭتۍ گٔے ہُم پَتہٕ باقٕے۔